السلام علیکم دوستو، خیر مقدم تُہُنٛد سٲنِس یَتھ شوَس منٛز، یَتھ زَن ناو چھُ بۄکسَس مۄغزن ٹاس۔ آز سون خاص مہمان، یَتھ زَن ناو چھُ کُس تہٕ بۄکُس۔ کیٛاہ؟ کُس تہٕ بۄکُس۔ ہو یار، اَسہِ چھا پَے ژٕ کُس؟ یہِ گوٚو پننِس مٲلِس ماجہِ پرٛژھُن ژٕ کُس۔ یہِ گوٚو سُہ اِنسان، یَس زَن نہٕ یہِ تہِ چھِ پَے کینٛہہ یہِ کُس۔ اگر کٲنٛسہِ پَے چھِ یہِ کُس، مہربٲنی کٔرِتھ أمِس کٔرِو مدد، أمِس ؤنِو یہِ کُس۔ یِژھ حالت چھِ اِنسانَس تَمہِ وِزِ گژھان، ییٚلہِ تٔمِس کانٛہہ ایٚکسِڈنٹ چھُ گژھان۔ مےٚ چھُ باسان، أمِس تہِ چھُ گوٚمُت ایٚکسِڈنٹ کرتام۔ اور أمِس چھِ یادداشت گٔمٕژ، یہِ چھُ وۄنۍ دَپان صرف بۄکُس۔ اور أمِس چھُ بِچارَس مٮ۪نٛگہٕ پلیٹٕے دوٚدمُت۔ چلو، یہِ شروٗع کرنہٕ برونٛٹھ، اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، یَتھ زَن ناو چھُ اصلی ڈرامہ باز، یہِ کٔرۍزیو سبسکرایب اور سۭتۍ سۭتۍ دیٖزیو بیل آیکَنَس پرٛٮ۪س، تاکہِ تُہۍ ہیٚکِو سٲنۍ ویٖڈیو ساروی کھۄتہٕ برونٛٹھ وٕچھِتھ۔ چلو، أسۍ وٕچھو یہِ کُس۔ مگر مےٚ چھُ باسان، أمۍ یارن چھُ کیٛاہ تام چوٚمُت، تِکیٛازِ یہِ چھُ آسان بدلٕے ووٗڑ شوٗڑا وَنان۔ تُہۍ بوٗزِو أمۍ سُنٛد ووٗڑ شوٗڑ، یہِ کیٛاہ چھُ بکواس آسان کران۔ بوائے فرینڈس چھِ تٔتی گژھان ہارٹس پولیو تہٕ گان صاف۔ وۄنۍ ؤنۍتو مےٚ تُہی، ہارٹس کر پٮ۪ٹھ لوٚگ پولیو گژھنہِ؟ ہارٹس ہسا چھُ یارٕ میانہِ گژھان ہارٹ اٹیک۔ ہارٹس چھُنہٕ پولیو گژھان کینٛہہ، ہارٹس چھُ گژھان ہارٹ اٹیک۔ وَن سا گوٚبُر، کیٛاہ چھُ گژھان؟ یہِ گژھان ہارٹس پولیو تہٕ گان صاف۔ ہارٹس چھُ گژھان ہارٹ اٹیک۔ یہِ گژھان ہارٹس پولیو تہٕ گان صاف۔ ژےٚ ووٚن نا ہارٹس چھُ ہارٹ اٹیک گژھان۔ دَپان سیٖدھا موت کۄلہِ منٛز پٮ۪ٹھ لَتہٕ منٛز۔ ژےٚ وَنُن گوٚو، مےٚ چھُ ہیلمٹ لاگُن، پَتہٕ والٕنۍ بیٹَس گِنٛدنہِ مٲدانَس منٛز۔ گۄڈٕ چھُنہٕ ژےٚ کٕہٕنۍ تہِ خطا، تِکیٛازِ ژےٚ چھے نہٕ پانَس یہِ پَے ژٕ کُس۔ ژےٚ ہیٚکی ہارٹَس گٔژھِتھ چھٲتۍ تہِ خراب، ژےٚ ہیٚکی زُکام تہِ گٔژھِتھ، ژےٚ ہیٚکی بدل بدل کانٛہہ بٮ۪مٲرۍ تہِ ہارٹَس گٔژھِتھ۔ مےٚ کٔر وۄنۍ کھوج، مےٚ وٕچھ یہِ کُس۔ یہِ چھُ دراصل یہِ چھُ دوٚدمُت عاشق۔ یہِ گوٚو سُے دوٚدمُت عاشق۔ یہِ گوٚو اَکہِ دۄہ پننہِ جانَس شاپِنٛگ کرنہِ اور أمِس آسہٕ چندَس منٛز صرف 50 رۄپیہِ۔ کٔژ رۄپیہِ آسہٕ؟ خٲلی 50 رۄپیہِ چندَس۔ اور تِم تہِ آسہٕ نہٕ پننہِ کینٛہہ، تِم آسَس کٔمۍ تام دِژمٕژ۔ کٔمۍ آسہٕ دِژمٕژ؟ دِژمٕژ دوستَس زارٕ پار کٔرِتھ۔ اور أمِس آسہٕ پننٮ۪ن چندن پیمژٕ لٔٹۍ دار زۄوٕ۔ پتہٕ دِژ أمِس پننہِ جانَن کھکھٕر۔ کتہِ پٮ۪ٹھ کوٚتام دِژ کھکھٕر؟ گُلمرگہِ پٮ۪ٹھ سرینگر تام کھکھٕر۔ اچھا، اسہِ وَن تہٕ چٲنِس یتھ پاگل پانس ریزن کیٛاہ چھُ؟ پاپا کی پری۔ یہِ چھُ سُے انسان، انسانٕے چھا؟ مےٚ نہ چھُنہٕ باسان انسان چھُ، تِکیٛازِ یہِ چھُ کران ہونٮ۪ن گُزٲرِش۔ بوٗزِو۔ اس لیے چھُس بہٕ پننٮ۪ن گامہٕ کٮ۪ن ہونٮ۪ن کران گُزٲرِش، بہٕ چھُس دراصل گوٚو مےٚ وننس منٛز غلط، أمِس چھُنہٕ مغزن ٹاس، أمِس چھُ بہٕ چھُس الٹرا مغزن ٹاس، بیٚیہِ سنگل ٹاس نہٕ کینٛہہ، ڈبل ٹاس۔ بیٚیہِ چھُ یہِ منٛزٕ تیوٗتاہ ڈلان، یوٗتاہ نہٕ اکھ شرٲبۍ تہِ ڈلہِ، یوٗتاہ نہٕ اکھ چرسہٕ تہِ ڈلہِ۔ پتہٕ چھُ یہِ بدلٕے بدلٕے حرکتہٕ کران۔ فار ایگزامپل، مےٚ دٮ۪ماغ یوٗت خراب گوٚمُت، بہٕ چھُس منٛزٕ بتہٕ بدلہٕ بران دسترخوان ٲسس۔ دراصل چھُ چانہِ بٮ۪مارِ ساروی کھۄتہٕ بوٚڑ اکھ وجہ، تِکیازِ ژٕ چھُکھ یہِ کھووُر اتھٕ بران زیادٕ ٲسس۔ یہِ گژھِ نہٕ ٲسس برُن کینٛہہ، امہِ سۭتۍ ہیٚکہِ کانٛہہ تہِ پاگل گٔژھِتھ، تِکیازِ کھووُر اتھٕ چھُ انسانس آسان، یہِ چھُ واریاہن واریاہن جاین استعمال گژھان۔ بیٚیہِ چھُکھ ژٕ زیادٕ تر یِم اتھٕ گِلناوان اور ژےٚ ما چھُ مےٚ باسان شک، ژٕ ما چھُکھ ہُموٕے منٛز، مےٚ باسان چھُکھ تِموٕے منٛز۔ ہاے ہاے ویسے یارن تڑپاوُن۔ اسہِ موتھ آز چٲنِس بٕتھِس POP، white pant. برونٛٹھ کُن متھو انشاءاللہ بیٚیہِ تہِ کینٛہہ۔ بس آز گوٚو یُتُے، انشاءاللہ باقٕے ہن برونٛٹھ کُن۔ بیٚیہِ ییٚمِس یہِ ویٖڈیو پسنٛد آو، سُہ کٔرۍزیو لایک، کٔرۍزیو کمنٹ، کٔرۍزیو، بیٚیہِ کٔرۍزیو شیئر، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز۔ اور ییٚمِس نہٕ پسنٛد آو کینٛہہ، سُہ دبٲیزیو ڈِس لایک، اور بیٚیہِ کٔرۍزیو کٲم، بیٚیہِ تھٲیزیو اکھ نیگیٹِو کمنٹ اکھ۔ انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویٖڈیوس منٛز۔ توٚتام السلام علیکم۔